گۄڈنیُک ووٚنُن، دوٚپُن، مےٚ اوس کردار تیُتھ، یتھ نہٕ زانٛہہ داغ لوٚگمُت اوس۔ کردار چھُ تیُتھ، یتھ نہٕ زانٛہہ داغ لوٚگ۔ اہن حظ، بیٚیہِ دوٚپُن، گُفتار اوسُم تیُتھ، ییٚمۍ نہٕ زانٛہہ اَپُز ووٚن۔ یِم ٲسِس دپان، خۄدا تہِ مانہوے نہٕ، بیٚیہِ ٲسِس دپان، ژٕ تہِ مانہوتھٕے نہٕ۔ مگر زانٛہہ ووٚنہس نہٕ اَپزیور، زانٛہہ ووٚنہس نہٕ خیانت کرن وول، زانٛہہ ووٚنہس نہٕ وعدٕ خلاف۔ اتٮ۪ن چھے ژےٚ اکھ کتھ ضروٗری یاد تھاوٕنۍ، اگر نفر کُنُے زوٚن تہِ آسہِ، ییٚتہِ چھُوا؟ اگر نفر، ہٹلر اوسا اکے کِنہٕ 10؟ بڑِ ؤنِو۔ ایرسٹاٹل اوسا اکے کِنہٕ 10؟ اہن حظ، یِم چھِ دُنیٲوی معاملاتٕکۍ چھُس بہٕ عرض کران۔ یِمو کوٚر پننہِ پننہِ وقتہٕ برابر راج۔ محمود غزنویَن کوٚر نا، محمود غوریَن کوٚر نا، پننہِ پننہِ وقتہٕ کوٚر یِمو راج۔ میانیو جوانو، امہِ خٲطرٕ چھُ ضروٗرت یہِ چیٖز تھاوُن یاد۔ اگر مُسلمانن ہُنٛد دِل کٲنٛسہِ زینُن چھُ، تیٚلہِ چھُ ضروٗری یہِ چیٖز اپناوُن۔ مےٚ گژھِ کردار تیُتھ آسُن یتھ نہٕ داغ آسہِ، مےٚ گژھِ پزر تہٕ گُفتار تیُتھ آسُن یُس نہٕ اَپُز وَنہِ۔ یہِ چھِ میانیو جوانو، یۄس سانٮ۪ن ذہنن منٛز چھِ وۄتھان۔ أسۍ اگر کٲنٛسہِ نصیحت کرو، اگر تٔمۍ معموٗلی طور کینٛہہ ووٚن، أسۍ چھِ سیوٚدُے وَنان، مت مان تہٕ وۄنۍ چھُے پانس تام۔ تُہۍ چھِو حظ ییٚتہِ کِنہٕ نہ؟ سون اصلاح چھُنہٕ یتھ پٮ۪ٹھ مبنی روزان کینٛہہ۔ اگر مےٚ یہِ بیٚیہِ سمکھیو، بہٕ وَنس، تُہۍ گٔیوا ناراض؟ تیٚلہِ کیٛازِ چھُو نہٕ کتھ کران؟ اگر مےٚ یہِ بیٚیہِ سمکھیو، بہٕ وَنس، یہِ سمکھِ تن 10 لٹہِ، 10 لٹہِ چھُ واز پرُن، یہِ سمکھِ تن 20 لٹہِ، 20 لٹہِ چھُ واز پرُن۔ تِکیٛازِ زُو وندٕ ہا رسول رحمتس۔ حدیث مبارک پٔرِوُن المعجم الاوسط کہِ حوالہٕ۔ امام طبرانی انان اتھ پننہِ کتابہِ اندر، دپان نبی، مسند احمدس منٛز انان امام احمد بن حنبل تہِ، دپان شخص اکھ آو کائنات کِس نبیس نِش گوٚو کھڑا۔ اہن حظ، وَن کیٛاہ دٔلیٖل؟ دوٚپُن، نبی، بہٕ چھُس دپان بہٕ بنہٕ مُسلمان، بہٕ بنہٕ، مگر ژور کامہِ ترٛاو مےٚ یَلہٕ یا رسول اللہ۔ امہِ پتہٕ یہِ ژٕ ونکھ تہِ کرٕ بہٕ مُسلمٲنی ہُنٛد سورُے۔ یُکنُے چھوا؟ مٔنٛزۍ مٔنٛزۍ گژھِ پنُن بُتھ تہِ کرُن تِتھ پٲٹھۍ پیش، پنُن کردار تہِ کرُن تِتھ پٲٹھۍ پیش، نفر گژھِ اورے یُن۔ اوے ما کوٚر حدیث پاکس منٛز آگن میٲنۍ بیان۔ دوٚپُن، ہتا یہِ نہ ژٕ کٲنٛسہِ ونکھ بہٕ چھُس واز پران، یہِ کیٛازِ چھُنہٕ سُدھران؟ مےٚ کٔر واریاہ کوٗشش، یہِ گوٚو نہٕ تیٚلہِ تہِ سُدھرِتھ۔ تیٚلہِ تہِ چھُے ژےٚ تٔمِس ونُن، اہن حظ، کیٛازِ؟ دوٚپُن، المؤمن اذا رؤوه ذکر اللہ۔ مومن گوٚو سُے ییٚمِس کُن وٕچھِتھ یاد پیٚیہِ ذاتِ پاکی حضرتِ اللہ۔ وۄنۍ چھُنا کردار پنُن تیُتھ بناوُن، گُفتار پنُن تیُتھ بناوُن، پتہٕ ٲسۍتن نفر کُنُے۔ یہِ کُنُے چھوا؟ واتھور گٔیے کتھا، ژوڈُر گٔیے کتھا، بڈگوم گٔیے کتھا، یہِ ہیٚکہِ سٲرسٕے کٔشیٖرِ پٮ۪ٹھ تہِ راج کٔرِتھ۔ ؤنِو نبی صٲبن تُجا تلوار؟ بڑِ ؤنِو۔ اہن حظ، سامان اوسا بدل کینٛہہ؟ جنگ چھِ سٲرسٕے زندگی منٛز کٔژتام گٔمٕتۍ، تِمن منٛز چھِ غزوٕ کٔژتام، یِمن منٛز میٲنۍ نبیَن تشریف چھُ نیومُت۔ مگر تمام کائناتس اندر چھِ چٲنِس تہٕ میٲنِس دِل کِس قرار سٕنٛز حکوٗمت۔ اتھ کیٛاہ چھُ وجہ؟ بہٕ کرٕ عرض۔ صحابین کوٚر عرض، آگہٕ میانیا، تُہنٛز یہِ سٲرٕے زندگی مبارک حظ گٔے بہتر، مگر کِتھ پٲٹھۍ کوٚر نبی پاکن ہٕنٛدۍ امہِ زندگی مبارکن تہٕ کردارن تمام انسانن ہٕنٛدٮ۪ن دِلن پٮ۪ٹھ راج؟ میٲنۍ نبیَن کٔرۍ زٕے چیٖز بیان، جوانو، یہِ تھٲیزیو یاد۔ گۄڈنیُک ووٚنُن، دوٚپُن، مےٚ اوس کردار تیُتھ یتھ نہٕ زانٛہہ داغ لوٚگمُت اوس۔ کردار چھُ تیُتھ یتھ نہٕ زانٛہہ داغ لوٚگ۔ اہن حظ، بیٚیہِ دوٚپُن، گُفتار اوسُم تیُتھ ییٚمۍ نہٕ زانٛہہ اَپُز ووٚن۔ یِم ٲسِس دپان، خۄدا تہِ مانہوے نہٕ، بیٚیہِ ٲسِس دپان، ژٕ تہِ مانہوتھٕے نہٕ۔ مگر زانٛہہ ووٚنہس نہٕ اَپزیور، زانٛہہ ووٚنہس نہٕ خیانت کرن وول، زانٛہہ ووٚنہس نہٕ وعدٕ خلاف۔ اتٮ۪ن چھے ژےٚ اکھ کتھ ضروٗری یاد تھاوٕنۍ، اگر نفر کُنُے زوٚن تہِ آسہِ، ییٚتہِ چھوا؟ اگر نفر، ہٹلر اوسا اکے کِنہٕ 10؟ بڑِ ؤنِو۔ ایرسٹاٹل اوسا اکے کِنہٕ 10؟ اہن حظ، یِم چھِ دُنیٲوی معاملاتٕکۍ چھُس بہٕ عرض کران۔ یِمو کوٚر پننہِ پننہِ وقتہٕ برابر راج۔ محمود غزنویَن کوٚر نا، محمود غوریَن کوٚر نا، پننہِ پننہِ وقتہٕ کوٚر یِمو راج۔ میانیو جوانو، امہِ خٲطرٕ چھُ ضروٗرت یہِ چیٖز تھاوُن یاد۔ اگر مُسلمانن ہُنٛد دِل کٲنٛسہِ زینُن چھُ، تیٚلہِ چھُ ضروٗری یہِ چیٖز اپناوُن۔ مےٚ گژھِ کردار تیُتھ آسُن یتھ نہٕ داغ آسہِ، مےٚ گژھِ پزر تہٕ گُفتار تیُتھ آسُن یُس نہٕ اَپُز وَنہِ۔ اوے کوٚر مےٚ عرض یارو، عرض کوٚرُن، دوٚپُن، ژور کامہِ ترٛاو بڑِ یلہٕ۔ امہِ پتہٕ یہِ ژٕ ونکھ، بہٕ چھُس مسلمان۔ حضوٗرو کوٚر بیان یورٕ، وَن حض کٕم ژور کامہِ۔ اگر ییٚتہِ کِس نفرس تہِ کانٛہہ یِم کامہِ وَنہِ، سُہ تہِ لایَس چوب۔ تُہۍ تہٕ میٛانہِ چھَنہٕ کتھے، أسۍ تہِ پاوہون سُہ پتھرٕے۔ دٔپِس، یہِ کُس مسلمان گوٚو، یُس یِژھ کامہِ کرِ؟ مگر زُو ووٚنٛد مےٚ یا نبی چانہِ نرمی۔ اوے ووٚنُن نا تاجدارِ کائنات عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ دوٚپُن، یا عائشہ، ان اللہ رفیق۔ عائشہ، رب چھُ ساروی کھۄتہٕ نرم۔ رب چھُ، مگر پتہٕ ووٚننس پانے، یحب الرفق فی الامر کلہ۔ ہر معاملس منٛز یُس نرمی کران آسہِ، سُہ چھُ پسند ذاتِ پاکی حضرت اللہ۔ أمۍ ؤنۍ جوانن ژور کامہِ۔ اگر تۄہہِ تہٕ مےٚ تہِ یہِ کانٛہہ پرٛژھِ، أسۍ تہِ لایہوس۔ حضوٗرن ووٚنُن گۄڈَے، دوٚپنس، بہٕ چھُس زِنا کران، تتھ گژھِ اجازت روزُن۔ بہٕ چھُس زِنا کران، تتھ گژھِ اجازت۔ تَلہٕ سا بہٕ کرٕ ہا عرض، اگر یہِ آسہِ کینٛہہ وۄنۍ بہٕ چھُس مسلمان، پتہٕ کرٕ یہِ غلطی، أسۍ مانہوسا؟ مگر حضوٗرو ووٚنُس دوٚیِم وَن، دوٚپنس، شراب چھُس چٮ۪وان، تتھ تہِ گژھِ اجازت روزُن۔ اہن حض، ترٛیٚیِم، دوٚپُن، مٲلِس ماجہِ بے عزتی، ذلیل خوار وکر والان، تتھ تہِ گژھِ اجازت روزُن۔ اہن حض، دوٚپُن، بیٚیہِ چھُم بیٛاکھ عٲبا، بہٕ حض چھُسے اپُز ونان، اتھ تہِ گژھٮ۪م اجازت روزُن۔ کۄس کامہِ؟ میون نبی چھُ یارن منٛز ونان، میانیو جوانو، دوٚپنس، گژھ ترٛےٚ کامہِ ترٛاوے بہٕ یلہٕ، مگر أکِس کامہِ چھُے حساب دیُن، اتھ کامہِ بخشے نہٕ بہٕ کینٛہہ، یہِ چھے ییٚتی کرٕنۍ منع، وٕنکیٚنٕے پٮ۪ٹھٕے کرٕنۍ بنٛد۔ یہِ ووت واپس، دوٚپُن، نہ حض، گۄڈٕ وَن مےٚ کۄس کتھ۔ دوٚپُن، ژٕ چھُکھ بدکٲری کران کر، ژٕ چھُکھ امہِ حالہٕ کران مٲلِس ماجہِ بے عزتی گژھ کر، ژٕ چھُکھ شراب چٮ۪وان گژھ کر، مگر اکٕے کٲم کٔرزِ نہٕ کینٛہہ، یہِ نہ از بعد اپُز ونکھ، از بعد ؤنزِ پوٚزُے یوت۔ ییٚلہِ أمۍ پزرٕچی یوت کتھ بوٗز، پانس سۭتۍ سونٛچُن، دوٚپُن، مےٚ دوٚپ، أمۍ ما کوٚر ہُمو بڑیو کامیو منٛز مےٚ کانٛہہ بنٛد؟ اپُز چھُ سہلٕے، یہِ ژھُن بہٕ از تامتھ ترٛٲیِتھ، مگر أمِس ما چھِ پَے مےٚ کٔمۍ کٔر تھپھ، أمِس ما چھِ پَے بہٕ کتھ لوٚگُس؟ اوے موٗجوٗب درٛاو پانے میانیو جوانو تہٕ گوٚو۔ دپان ییٚلہِ یہِ ووت گۄناہ کرنہِ، أمۍ ووٚن أمِس لڑکی کورِ تہِ، دوٚپُن، وۄنۍ چھُنہٕ معاملے، اکھ چھُس بہٕ مسلمان، بیٚیہِ گۄناہ یلے، تیٚلہِ تہِ مسلمان، مےٚ نتہٕ گۄنہٕے۔ اہن حض۔ وعلى آلك وأصحابك يا نورا من نور الله، وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء، خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء. يا صاحب الجمال ويا سيد البشر، من وجهك المنير لقد نور القمر، لا يمكن الثناء كما كان حقه. بعد از خدا بزرگ دوئی، قصۂ مختصر۔ ملال ترٲوِتھ ژٕ سال یِکھ نا، بہٕ پیالہٕ مسکی برے حلالو۔ ملال ترٲوِتھ ژٕ سال یِکھ نا، بہٕ پیالہٕ مسکی برے حلالو۔ خیال چانے مےٚ دل چھُ توشان، خیال چانے مےٚ دل چھُ توشان، بہٕ مال پوشان کرے حلالو۔ ملال ترٲوِتھ ژٕ سال یِکھ نا، بہٕ پیالہٕ مسکی برے۔ نسیٖم بوٗزُم ژٕ بال دامن، کمند ہٮ۪تھ چھُکھ شِکار ژھاران۔ نسیٖم بوٗزُم ژٕ بال دامن، کمند ہٮ۪تھ چھُکھ شِکار ژھاران۔ بہٕ شوق چانہِ شِکارِ اندر، یہِ سر ہٮ۪تھ ترے حلال و ملال ترٲوِتھ ژٕ سال یِکھنا بہٕ پیال مسکی برے۔ ژٕ ژھایہِ روٗدُکھ بہٕ زایہِ کوٚرتھس، روٚٹُتھ ملالے ووٚنُے ژےٚ کٔمۍ کیٛاہ۔ ژٕ ژھایہِ روٗدُکھ بہٕ زایہِ کوٚرتھس، روٚٹُتھ ملالے ووٚنُے ژےٚ کٔمۍ کیٛاہ۔ بہٕ نیرٕ ژیٚے پتہٕ کران گدٲیی، بہٕ نیرٕ ژیٚے پتہٕ کران گدٲیی، بنو جدٲیی زرے حلال و ملال بہٕ پیال مسکی برے۔ بہٕ نیرٕ ننہِ پٲٹھۍ باو لوٗکن، کسٕنٛدِ امارن مزاجِ ہن ہن۔ بہٕ نیرٕ ننہِ پٲٹھۍ باو لوٗکن، کسٕنٛدِ امارن مزاجِ ہن ہن۔ نہ کھوژ پامن کتھن علامن، نہ کھوژ پامن کتھن علامن، نہ کٲنٛسہِ شِترس ڈرے حلال و ملال ترٲوِتھ ژٕ سال یِکھنا بہٕ پیال مسکی۔ ونان چھُ مہجوٗر ژٕ روش یِکھنا، دما بیہکھنا کتھا کرکھنا۔ ونان چھُ مہجوٗر ژٕ روش یِکھنا، دما بیہکھنا کتھا کرکھنا۔ بہٕ پانہٕ شاہن ساز وایے، بہٕ پانہٕ شاہن ساز وایے، بہٕ نعت نٔے نٔے پرے حلال و ملال ترٲوِتھ ژٕ سال یِکھنا بہٕ پیال مسکی برے حلال و ملال ترٲوِتھ بہٕ پیال مسکی برے حلال و خیال چانے مےٚ دِل چھُ توشن بہٕ مال پوشن کرے حلال و۔ اللهم ارحم حالنا وارحم عيالنا واهد أولادنا، يا الله واحفظ أموالنا، اللهم يا حفيظ يا فياض من جميع البلايا والأمراض، اللهم أحينا على الإسلام، يا الله وأمتنا على الإيمان، فالله خير حافظا وهو أرحم الراحمين. آمين بجاه النبي الأمين، وصلى الله على سيدنا محمد وعلى آله وأصحابه أجمعين. ذی عزت، قابل قدر، ذوی الاحتشام، جملہ بزرگ حضرات، عزیز نوجوان دوستو، امام مسجد، اراکین اوقاف و کارکنان یوتھ تحفظ ایمان فورم، پردہ نشین اسلامی ماجو بینو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاكم الله خير الجزاء فأحسن الجزاء، أسعدكم الله في الدارين۔ اللہ تعالیٰ ہس کُن بے حد حمد و ثنا، ییٚمۍ پاک عظمت وٲلۍ شان وٲلۍ خدایَن اسہِ سارنٕے یتھ عظیم الشان استقبالِ ماہِ رمضان کانفرنسس اندر جمع گژھنُک توفیق رفیق عطا کوٚر۔ حمد و ثنا پتہٕ بٔنِن لاتعداد درود و سلام بر ذاتِ آقائے نامدار، تُہُنٛد تہٕ میون دِلن ہُنٛد قرار، چشمن ہُنٛد شہجار، حضرت رسول مختار صلی اللہ علیہ وسلم ہٕنٛدِس ذاتِ بابرکتس پٮ۪ٹھ، یسٕنٛدِس عشقس، محبتس تہٕ لولس اندر أسۍ سٲری جمع سپدے۔ اللہ تعالیٰ بوٗزِن سٲنِس جمع گژھنس، تھٲیِن اجابت۔ یہِ بٔنِن سانہِ خٲطرٕ ذٔریعہ ہدایت، یہِ بٔنِن سانہِ خٲطرٕ ذٔریعہ نجات۔ رب کٔرِن تُہنٛدٮ۪ن میانٮ۪ن گۄنہن مغفرت، سانٮ۪ن سہون، خطہن، لغزشن بخشن معٲفی، سانٮ۪ن عٲبن کٔرِن پردٕ پوشی۔ حق ونُن، حق بوزُن، حقس پٮ۪ٹھ دِیِن اسہِ سارنٕے عمل کرنُک توفیق۔ بہرحال، پننٮ۪ن یِمن ذوی الاحتشام جوانن ہٕنٛز سپدے حکمن دعوت، بہٕ سپدیوس حاضر خدمت مختصر کینٛہہ گُزٲرِشات ہٮ۪تھ۔ تۄہہِ گوٚو صبح پٮ۪ٹھ اہل السنہ والجماعت کٮ۪ن مقتدر علماء کرامن ہٕنٛدۍ خطابات سماعت کران، یِمو نہٕ وٕنیُک تامتھ کٕہٕنۍ پرگی آسہِ تُہنٛدٮ۪ن ذہنن تام تھٲومٕژ۔ سُہ دیٖن تہٕ اسلامٕچ کتھ واتناونس منٛز، ییٚمہِ خٲطرٕ سانیو اولیاء کرامو راتھ دۄہ اکھ کٔرِتھ یتھ کٔشیٖرِ تامتھ واتنوو۔ تہٕ تِمو آسہِ، یِمو علماء کرامو پنٕنۍ ہر طرف کوٗشش تۄہہِ تام تھٲومٕژ۔ بہرحال، ییٚمہِ مجلسہِ ہٕنٛز ٲخری کڑی چھِ، تہٕ أسۍ سپدو پتہٕ رۄخصت انشاءاللہ۔ اللہ تعالیٰ کٔرِن اسہِ ییٚمہِ کِس رحمتس، نورانن تہٕ برکتن امیدوار۔ بہٕ چھُس تۄہہِ جایہِ جایہِ ونان، انسان سٕنٛزِ کوٗششہِ منٛز چھُ یہِ چیٖز ضروٗری کہِ یہِ گژھِ واریاہ لٹہِ ڈِفیم تہِ، واریاہ لٹہِ گژھِ أمۍ سٕنٛز یہِ کوٗشش ناکام تہِ، مگر کوٗشش کرٕنۍ گژھِ نہٕ ترٛاوٕنۍ۔ یِتھ پٲٹھۍ تۄہہِ بٔڑ کوٗشش آسہِ باسان، اما اسہِ کیازِ آیہِ نہٕ لوٗکھ؟ امہِ سۭتۍ تہِ آسن تۄہہِ واریاہ ذہن پریشان۔ یوٚت کیازِ اوٚن نہٕ لُکو تشریف؟ از کیازِ چھِنہٕ دیٖن لُکھ بوزان؟ از کیازِ چھِنہٕ دیٖنی مجالس لُکھ اٹینڈ کران؟ اتھ تہِ چھُ اکھ خاص وجہ، یۄس زن یہِ مٲدیت پرستی انسانس حملہٕ چھِ کران۔ یہِ چھِ واریاہن معاملاتن اندر انسانس دیٖن چو کامیو نِش رُکاوٹ بنان۔ مگر کوٗشش چھنہٕ بند کرٕنۍ۔ یِژھن ہِشن مجلسن محفلن چھُ سنٛز کرُن، انعقاد کرُن، تِکیازِ کُنہِ نتہٕ کُنہِ دۄہ چھِ أکِس انسان سٕنٛز کوٗشش رنگ انان۔ عرض کرٕ بہٕ، اسہِ چھُنہٕ کوانٹِٹی ودُن کینٛہہ، اسہِ چھِ کوالٹی ودُن۔ کۭتیاہ آے، کۭتیو بوٗز، کم درٛاے، یہِ روٗد ییٚتہِ واریاہ کال پٮ۪ٹھ جٲری۔ البتہ ییٖژ ہن چھِ کوٗشش کرٕنۍ، یِم زٕ وۄنۍ چھِ، کم سے کم یِم زٕ تہِ گژھن سُدھرٕنۍ، یِمن دۄن تہِ گژھِ دیٖنٕچ سۄ کتھ واتٕنۍ، یۄس دیٖنٕچ کتھ ہٹرِ ہٹرِ اوس پھیران حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تبلیغ دین خٲطرٕ چھُنہٕ کانٛہہ مکُک تہٕ مدیٖنُک علاقہٕ ترٛوومُت نبی پاک علیہ الصلوۃ والسلامو کینٛہہ۔ اگر تُہۍ کُتبِ سیر پٔرِو، تِمن اندر ہیٚکِہُن تُہۍ یہِ واریاہن جاین پٮ۪ٹھ لٔبِتھ کہِ کپٲرۍ کپٲرۍ اوس تُہُنٛد تہٕ میون نبی علیہ السلام امہِ دیٖنہٕ باپتھ تبلیغ کرنہِ گژھان۔ مگر تتھ تبلیغس منٛز ٲسۍ ایذا تہٕ تکلیف تہِ واتان۔ یِتھ پٲٹھۍ زن أسۍ چھِ أزِکۍ، بہٕ وَنہٕ پنٕنۍ کتھ، باقین ہٕنٛز کرٕ نہٕ بہٕ کینٛہہ، نمدٕ تہِ چھِ ترٛاوان، تلہٕ بوٚڑ مٹرس تہِ چھُ آسان، کمل تہِ، چاے تہِ، ژوٚٹ تہِ، بتہٕ تہِ، ژٕے ؤنِو چندس تہِ تہٕ دندس تہِ۔ تیٚلہِ تہِ چھِ أسۍ مٔنٛزۍ مٔنٛزۍ روشان، معاف کٔرۍزیو مےٚ۔ تیٚلہِ تہِ چھِ أسۍ مٔنٛزۍ مٔنٛزۍ معاملات گژھان تِم، دَپان، اما مےٚ کیٛازِ نہٕ، ہُمِس کیٛازِ، ییٚمِس کیٛازِ، ہُمِس کیٛازِ۔ یِم تمام سٲنۍ اولیاء یوٚت آمٕتۍ چھِ، تِم ٲسۍ گۄڈَے چندٕ تہٕ دندٕ نِش پاک، تِکیٛازِ دِنہٕ وول اوس نہٕ کٕہٕنۍ۔ تۄہہِ چھُنہٕ کتھٕے یِوان سمجھ۔ کھیٛاناوَن وول تہِ اوس نہٕ۔ اوے موٗجوٗب چھِو تُہۍ مٔنٛزۍ مٔنٛزۍ ونان، سانیو اولیاو چھُ بِچاریو وۄپل ہاکھ تہِ کھیوٚمُت۔ یہِ چھُنہٕ ہنٛگہٕ تہٕ منٛگَے دیٖن یوٚت ووتمُت، ییٚمہِ خٲطرٕ چھِ واریاہ سٹرگل پیٚمٕژ تِمن کرٕنۍ، ییٚمہِ خٲطرٕ چھِ واریاہ پریشٲنی پیٚمٕژ تِمن تُلٕنۍ۔ مگر اسہِ اوس از آسان، اسہِ اوس وۄنۍ سہل، أسۍ چھِنہٕ رٹنہٕ خٲطرٕ وۄنۍ تیارٕے۔ حضرت امام بخاری علیہ الرحمہ ہس اوس اکہِ حدیث پاک خٲطرٕ پیوان 3 رٮ۪تن سفر کرُن، 3 رٮ۪تن۔ بیٚیہِ تہِ پایدل یا گُرِس پٮ۪ٹھ سفر، یوٗت دوٗر گژھُن، پتہٕ تتہِ اکھ حدیث پاک انُن، پتہٕ تتہِ پٮ۪ٹھ واپس یُن۔ از چھُ مُفتٕے۔ از چھُ یورے ونان، ؤلِو تُہۍ یی تو، تُہۍ بوٗزتو۔ اسا تُہۍ مہ دِیِو کِہیٖنۍ، توتہِ گٔژھِو جمع۔ امہِ خٲطرٕ تہِ چھُنہٕ انسان تیار کینٛہہ۔ اوے فرمو رسول رحمت صلی اللہ علیہ وسلم، فرموکھ، "سیأتی علی امتی زمن"، میٲنِس امتس واتہِ وقت اکھ سُہ، "لا یبقی من الاسلام شیء"، اسلامٕچ کٕہٕنۍ چیٖز روزِ نہٕ باقٕے۔ ہر کانٛہہ اسلامُک چیٖز گژھِ نیست نابود۔ اہن حظ، تیٚلہِ کیٛاہ روزِ؟ فرموکھ، "الا اسمہ"، صرف روزِ اسلامُک ناو۔ ناو بغٲر آسہِ نہٕ کٲنٛسہِ انسانس پتہٕے مےٚ کۄس حیثیت چھِ، مےٚ کُس رفعت تہٕ بلندی چھِ از دربارِ ذاتِ پاکِ حضرت اللہ جل شانہ۔ بہرحال، یِم جوان ییٚتٮ۪ن چھِ، بہٕ کرٕ تۄہہِ گُزٲرِش، تِکیٛازِ یِم درٛاے، تِمن ہٮ۪کہٕ نہٕ بہٕ وۄنۍ ؤنِتھ کینٛہہ، میٲنۍ کتھ روزِ تۄہہِ تامتھ۔ بہٕ کرٕ عرض، یہِ کوٗشش یۄس تۄہہِ وۄنۍ تُجوا یا کر پٮ۪ٹھ گوٚوٕ کران، یتھ کوٗششہِ منٛز چھُ انسانس ہمیشہِ تھاوُن یِہے یاد کہِ اکھ نتہٕ اکھ دۄہ یی، اگر خالص نیت ٲس، رٕژ نیت ٲس، اللہ تعالیٰ کرِ کامیاب تہٕ کامران۔ اہن سا، ییٚلہِ تٔمہِ ریٚیہِ ترٲوا تتھ دیوارس کھسنس پنٕنۍ محنت تہٕ کوٗشش۔ مولانا روم علیہ رحمہ انان، دپان، تٔمۍ کٔرۍ 72 پھیرٕ ہیوٚر تہٕ بۄن، ؤسۍ بیٚیہِ، ہیوٚر تہٕ بۄن، ؤسۍ بیٚیہِ۔ دوٚپُن، مگر اکہِ لٹہِ کھوڑ تٔمۍ، یہِ توٚملہٕ پھوٚل اوسا، کیٛاہ اوسا، یہِ کھوڑ تٔمۍ اکہِ لٹہِ۔ یعنی کامیٲبی چھُ اللہ تعالیٰ دِوان، اتھ منٛز ہیٚکن مُصیبت تہِ یِتھ۔ تیٚلہِ سا ییٚتہِ اگر کٲنٛسہِ مولویس کٔنۍ لگاوو، سُہ پرِ واز، پتہٕ یِیَس خوٗن تہٕ سُہ پرِ واز، پتہٕ دِموس نہٕ پونٛسہٕ کِہیٖنۍ تہٕ سُہ یِیہِ دوٚیمہِ لٹہِ۔ معاف کٔرۍزیو مےٚ۔ حضور علیہ السلامن چھُ خوٗنہِ مُبارک یوٗت وسان طائفس اندر، یتھ کنہِ پٮ۪ٹھ تِمو رکعت زٕ پرِمژ چھِ، تتھ چھُ 1450 ؤری ہٮ۪تھ وُنہِ سُہ خوٗن لٲرتھٕے۔ زٕ رکعت وُنہِ چھُ سُہ لٲرتھٕے۔ اور جس پتھر یا جس جگہ انہوں نے دو رکعتیں پڑھی، وہاں آج مسجد رسول کا قیام ہوا ہے۔ تتٮ۪ن چھکھ مسجد رسول چھِ تتھ ونان، سۄ بنٲومٕژ۔ ییٚمِس نبیَس نہٕ دندانہِ مُبارکو سۭتۍ ژاپھ یِیہِ دچھِ پھٔلِس دِنہٕ، تیوٗت آسہِ تکلیف۔ وۄنۍ کیٛاہ گژھِ یہِ نبی ونُن؟ خدایا، یِم کرُکھ نیست نابوٗد یِم طائفٕکۍ سٲری۔ اہن سا، آسیا یوٗتاہ نرم کانٛہہ؟ تُہۍ چھِو حظ یہِ؟ مےٚ ووٚن تۄہہِ، اگر تُہۍ معموٗلی مےٚ کھرٛٮ۪کھٕے یوت کٔرِو، بہٕ وٕچھٕ نہٕ بُتھ تُہُنٛد، بہٕ چھُسو پنٕنۍ کتھ ونان، باقین ہٕنٛز نہٕ کِہیٖنۍ۔ بہٕ وٕچھٕ نہٕ بُتھ، یہ میرا معیار ہے۔ مگر ییٚلہِ بہٕ پننِس تٔمِس رہبرِ کٲملہٕ سٕنٛز کتھ چھُس کران، ییٚمِس پٮ۪ٹھ تمام کائنات بارسس أنۍ پروردگارن، تہٕ بہٕ چھُس تٔمۍ سٕنٛز کتھ بوٗزِتھ تیٚلہِ یہِ چیٖز کران غلط کہِ مےٚ کیٛازِ چھُنہٕ تِم تاثرات، مےٚ منٛز کیٛازِ چھِنہٕ تِم حالات، مےٚ منٛز کیٛازِ چھِنہٕ تِم اثرات، مےٚ منٛز کیٛازِ چھُنہٕ سُہ محبت امہِ دیٖنُک تہٕ اسلامُک بپا گژھان، ییٚمہِ اسلام خٲطرٕ تاجدارِ کائنات علیہ السلامس دچھِ دانن ہُنٛد رس تہِ اوس نہٕ حلقہِ نازس وسان۔ آو تہِ جبریٖل، ربن ووٚننس، "ژٕ کر دعا، ختم نِمکھ بہٕ سٲری کٔرِتھ، ژٕ کر حُکمہٕ یوت۔" مگر پروردگار سٕنٛدۍ محبوٗبن ووٚن واپس، دوٚپُن، "میانہِ ربا، اگر نہٕ یِمو بہٕ مونُس، خبر یِہُنٛد عیال ما انہِ ایمان برذاتِ رسول اکرم صلی اللہ علیہ وسلم۔" اور آج دیکھو، پتہٕ بوز بہٕ سبحان اللہ، ییٚلہِ تۄہہِ کتھ یی سمجھ۔ سارے مکہ اور مدینہ میں اگر کوئی جگہ محبت والی پائی جاتی ہے، وہ تو طائف کا شہر ہے۔ اکے جاے چھِ آز ییٚتہِ سٲری میوٕ نیران، سُہ چھُ طائفس منٛز نیران۔ اکے جاے چھِ ییٚتہِ وٕنکیٚن سبزی سبزار چھُ کھسان، سُہ چھُ طائفس منٛز کھسان۔ اکے جاے چھِ ییٚتہِ کُلۍ چھِ وٕنکیٚن بمُن تہٕ بہار ہٮ۪تھ، سُہ چھُ طائفٕکۍ کُل، تِکیٛازِ تتھ چھُ دعا کوٚرمُت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور وہ دعا اگر آپ پڑھو گے، سیرت پٔرِو یا کتاب پٔرِو، الاصابہ فی تمییز الصحابہ ہس اندر چھُ لیکھِتھ، تتی چھُ تذکر دعا کوٚرمُت چھُ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ تہِ۔ اوے چھِ مےٚ گُزٲرِش تۄہہِ سارنٕے، اسہِ پزِ نہٕ یہِ کوٗشش ترٛاوٕنۍ کینٛہہ، تِکیٛازِ اوے موٗجوٗب ووٚنُکھ، اگر تۄہہِ اکے چیٖز تہِ پتہ چھو، تُہۍ واتنٲیِو۔ اگر تۄہہِ منٛز جوانن پانٛژن دہن چھُ یہِ اللہ تعالیٰ ہن ہُنر دیُتمُت یا کانٛہہ چیٖز دیُتمُت کہِ میانہِ سۭتۍ ہسا ہیٚکہِ گام اِکوٹ گٔژھِتھ یا میانہِ سۭتۍ ہسا ہیٚکہِ گامس کانٛہہ رٕژر میٖلِتھ، تو آپ کو یہ کوشش جاری رکھنی ہے، تِکیٛازِ بعثت مسلمان کوٚر رسول رحمتو بیان صلی اللہ علیہ، بڑِ پایہِ ؤنِو صلی اللہ۔ ییٚتہِ مےٚ بوٗز نہٕ کٲنٛسی ہُنٛد کٔمۍ کیٛاہ پوٚر، اَوَے موٗجوٗب ہٮ۪کہٕ نہٕ بہٕ تِہُنٛد، مےٚ چھَنہٕ پَتہ کٔمۍ کِتھ پٲٹھۍ پوٚر تہٕ کیٛاہ پوٚرُن، مگر یِم زٕ ژور کلام بہٕ کَرٕ، یِمَن تھٲیِو تُہۍ نظر۔ اَکھ مُسلمان آسنہٕ کہِ حیثیت چھِ اَسہِ مُسلمان سٕنٛدۍ کینٛہہ حق گژھان اَمہِ حالہٕ عٲیِد۔ تہٕ تِم مُسلمٲنی ہٕنٛدۍ حق کیٛاہ چھِ؟ گۄڈٕنیُک حق اگر تُہۍ پٔرِو، بُخاری مُسلِمس اندر چھُ حدیث مُبارک۔ اگر تُہۍ یہِ بُخاری منٛز ژھٲنٛڈِہُن، تیٚلہِ چھُو تۄہہِ کِتاب الرقاق پرٕنۍ۔ اگر تُہۍ یہِ مُسلِمس منٛز ژھٲنٛڈِہُن، تیٚلہِ چھُو تۄہہِ مُسلِمُک کِتاب الایمان پرُن۔ یہِ حدیث پاک چھُ اوٚنمُت ابن حبانن تہِ فی صحیحس منٛز۔ یِم چھِ لیکھان، عن عبد الله ابن عمر رضی اللہ تعالیٰ عنہ۔ تَلہٕ سا اَکَے حدیث تہِ اگر تُہۍ یاد تھٲیِو۔ عبداللہ بن عمر رضی اللہ عنہ فرماو، یہِ چھُنہٕ عمر کینٛہہ، یہِ کیٛاہ چھُ؟ امر۔ امر چھِ أسۍ تیٚلہِ پران، عینس چھِ زبر تراوان، ییٚلہِ عین میٖم راہس پتہٕ واو آسہِ۔ ییٚمہِ ساتہٕ تہِ تُہۍ عین میٖم راہس پتہٕ واو وٕچھِو، عین بنہِ نہٕ وۄنۍ مضموم کینٛہہ، عین بنہِ مفتوح، تتھ یی زبر۔ امی چھِ أسۍ ونان عبداللہ بن عمر، تِکیٛازِ اتھ چھُ واو تہِ سۭتۍ۔ یِم فرماوان، قال ان رجلا سأل النبی صلی اللہ علیہ وسلم، شخصا اکھ آو، أمۍ کوٚر سوال رسول رحمتس۔ بڑِ پایہِ ؤنِو۔ ووٚنُن کیٛاہ حض؟ دوٚپُن، ای المسلمین خیر، آگاہ ساروی کھۄتہٕ بہتریٖن مُسلمان کُس چھُ؟ وٕچھ حض، اَتہِ وَنٮ۪کھ ژٕ وٕنۍ نٮ۪مازِ وُزان، ژٕ وَنٮ۪کھ وٕنۍ زکوٰۃ دِوان وول، ژٕ وَنٮ۪کھ وٕنۍ باقٕے باقٕے اعمال فرض کرن وول۔ نہ، حضور علیہ السلام فرمو، ساروی کھۄتہٕ بہتریٖن مُسلمان کُس چھُ؟ أتھۍ جواب فرمووُکھ، من سلم المسلمون من لسانہ و یدہ، ییٚمِس مُسلمان سٕنٛدِ سۭتۍ، اَتھٕ سۭتۍ تہٕ بیٚیہِ زیٚوِ سۭتۍ بیٛاکھ مُسلمان محفوٗظ روزِ۔ اگر اَہنٛدِ زیٚوِ سۭتۍ بیٛاکھ مُسلمان محفوٗظ روٗد، دٔپۍزیو، یہِ چھُ بہتریٖن مُسلمان۔ یعنی رٕتِس مُسلمان سُنٛد صفت کوٚر بیان رسول رحمتن۔ أمِس آسن کٔژ چیٖز؟ بڑِ پایہِ ؤنِو۔ تُہۍ چھِو تھٔکمٕتۍ مےٚ باسان۔ ہسا بوٗزِو تہِ کوٗتاہ۔ اَتہِ چھا کانٛہہ، کوٗتاہ تھاوو یاد تہِ؟ اکھ یِوان اَکہِ اَندٕ، بیٛاکھ یِوان بیٚیہِ اَندٕ۔ تھاوو کوٗتاہ أسۍ یاد؟ وۄنۍ اگر بہٕ وَنہٕ تہِ تۄہہِ کٔمۍ سُنٛد روٗدوٕ یاد، کیٛاہ نہٕ یاد، سُہ چھُ مےٚ تہِ پَتہٕے، تَتھ چھُ خۄدا حٲفِظ، چھُنہ؟ تہٕ مگر ییٖژہن تھٲیِو تُہۍ یاد، توتہِ زٕ صفت گژھن أمِس مُسلمانَس۔ اہن حض، یِم کٕم زٕ چیٖز گژھن؟ دوٚپُن، نہ گژھِ اَہنٛدِ زیٚوِ سۭتۍ کٲنٛسہِ واتُن تکلیف، نہ گژھِ اَہنٛدِ اَتھٕ سۭتۍ واتُن تکلیف۔ اچھا، نبی صٲبن کیٛازِ ؤنۍ زٕے چیٖز؟ أچھ کیٛازِ ؤنِن؟ کن کیٛازِ ووٚنُن؟ دِل کیٛازِ ووٚنُن؟ کھۄر کیٛازِ ووٚنُن؟ یِم زٕ چیٖز چھِ ساروی کھۄتہٕ زیادٕ ایٖزا خٲطرٕ یِوان استعمال۔ گۄڈٕ بڑِ ؤنِو۔ سانیو کٲشریو اوس اَسہِ تھوٚومُت بٲوِتھ، أسۍ ما چھِ پران؟ اَسہِ چھِ مسلہٕ چھُنہ یُتُے، پران چھِنہٕ أسۍ کینٛہہ۔ تِمو اوس ووٚنمُت، زٮ۪و گٔے تلوارِ ہِنٛدِ کھۄتہٕ۔ اَسہِ کتھ منٛز ووٚن یہِ تیز؟ اہن سا، نتہٕ کۄس تیز چھِ یہِ؟ اگر تلوارِ ترٛاوو توٚت کانٛہہ چیٖز، تتھ گژھِ کینٛہہ؟ اگر یتھ ترٛاوو، دٔزِتھ پیٚیہِ بٲسۍ، پیٚیہِ نا؟ فرمووُکھ، زٮ۪و ہسا چھو تلوارِ ہِنٛدِ کھۄتہٕ تیز۔ تِکیٛازِ؟ تلوار ہیٚکہِ ایٹ اے ٹایم أکسٕے نفرس کھش کٔرِتھ۔ یُکنُے چھوا؟ أکِس نفرس۔ مگر زیٚوِ ہٕنٛز کتھ ہیٚکہِ ایٹ اے ٹایم أکِس دُنیاہس فتنہٕ تُلِتھ۔ اوے کٔر مےٚ گُزٲرِش، گامس وُجٲڑِتھ، مسجد پارٹیشن کٔرِتھ، مُسلمانن پانہٕ ؤنۍ تفرق ترٲیِتھ۔ کۄس؟ وۄنۍ چھا زٮ۪و خطرناک کِنہٕ تلوار؟ اوے فرمووُن، زیٚوِ سۭتۍ ٲسۍزیو نہٕ تکلیف واتناوان کینٛہہ۔ امِچ اکھ مثال کرٕ بہٕ عرض، تۄہہِ بوٗز کٲنٛسہِ ہٕنٛز کتھ، یہِ چھا کُنہِ جایہِ واتناوٕنۍ؟ بڑِ پایہِ ؤنِو، اتھ کیٛاہ چھُ کرُن؟ پردٕ۔ اگر تۄہہِ پردٕ کوٚر، تیٚلہِ گژھی نہٕ سۄ کٲشِر مثال زِندٕ۔ بانہٕ ہتس دِمو ٹھانڈٕ ہتھ، ٲسہٕ ہتس کیٛاہ کرو؟ تہٕ گویا اَسہِ چھُ گۄڈٕ پنُن پان سنبھالُن۔ سانہِ زیٚوِ سۭتۍ ما کٲنٛسہِ ووتمُت؟ بڑِ پایہِ ؤنِو۔ مےٚ چھُ پتہ تُہۍ تھٔکِو، مگر وۄنۍ دۄن پانٛژن منٹن روٗزِو تُہۍ بیدار، 6 بجے بہٕ نِمہٕ زیادٕ ٹایم تُہُنٛد۔ تاجدارِ کائنات علیہ السلامو فرمو، گۄڈٕ گژھِ أمۍ سٕنٛز زٮ۪و آسٕنۍ، اَمہِ سۭتۍ گژھِ نہٕ کٲنٛسہِ مُسلمانس تکلیف واتُن۔ پہرس کھنڈس تھٲیِو تُہۍ بیدٲری۔ دوٚیِم فرمون، اِہِنٛدِ اَتھٕ سۭتۍ تہِ گژھِ نہٕ کٲنٛسہِ واتُن۔ یہِ کیٛاہ اَن یوٚتَن؟ یہِ اَن یوٚتَن۔ اِہِنٛدِ اَتھٕ سۭتۍ تہِ گژھِ نہٕ واتُن تکلیف کینٛہہ۔ کٔژ گٔے؟ اِہِنٛدِ زیٚوِ سۭتۍ تہِ گژھِ نہٕ تکلیف واتُن۔ گٔے زٕ۔ یِہوٚے حدیث پاک پتھ پہن اکھ۔ یِہوٚے حدیث پاک اکھ پرن بہٕ بیٚیہِ۔ مگر ییٚمہِ ساتہٕ یِہوٚے حدیث بیٚیہِ پرہون، تۄہہِ گژھِ ترٕنۍ سمجھ کہِ اتھ چیٖزس چھِ تٲکیٖد۔ کیٛاہ؟ کیٛاہ چھُس تٲکیٖد؟ زیادٕ پہن۔ قرآن پاکن چھا نمازِ ہُنٛد معاملہٕ کوٚرمُت اَکے لٹہِ بیان؟ بڑِ ؤنِو۔ واریاہ لٹہِ۔ کیٛازِ کوٚرُن واریاہ لٹہِ؟ تاکہِ نمازِ چھِ تٲکیٖد۔ اوے کرٕ بہٕ عرض۔ حدیث چھُ یِہوٚے، رٲوی چھُ یِہوٚے، مگر یہِ حدیث پاک چھُ بخاری منٛزٕے یوت۔ اگر تُہۍ بخاری منٛز پٔرِوُن، تیٚلہِ ہیٚکِوُن کتاب الایمان کہِ حوالہٕ پٔرِتھ۔ عبداللہ بن عمر رضی اللہ عنہ کرن روایت، دپان، قال، قال رسول اللہ صلی اللہ علیہ وسلم، المسلم من سلم المسلمون من لسانه ويده۔ مسلمانہ گوٚو سُے، یہنٛدِ زیٚوِ تہٕ ٲسہٕ سۭتۍ بیٛاکھ روزِ سلامت۔ یہنٛدِ زیٚوِ تہٕ ٲسہٕ سۭتۍ بیٛاکھ روزِ۔ ؤنِو، یِم دۄنوَے چیٖز چھا أسۍ کران استعمال تِہنٛدِ حفاظت خٲطرٕ؟ نہ، نہ۔ دۄنوَے چیٖز چھِ أسۍ تٔمِس وٕکٕر والنہٕ خٲطرٕ، تٔمِس بے عزت کرنہٕ خٲطرٕ۔ اگر کٲنٛسہِ ہٕنٛز کتھ بوزو تہِ، اسلامُک شعار اوس یہِ، آغن اوس بیان کوٚرمُت۔ اگر تُہۍ وٕچھِو کینٛہہ زٕ لڑکہٕ یا لڑکی گۄناہ تہِ کران، پردٕ ترٛاوُس پٮ۪ٹھ، پردٕ اوسا امہِ موٗجوٗب ترٛاوُن کہِ مےٚ کوٚر پردٕ؟ نہ، پردٕ اوس امہِ موٗجوٗب ترٛاوُن، مےٚ وُچھ، بیٛاکھ گژھِ نہٕ یِمن وُچھُن کینٛہہ۔ یہِ اوس اسلامُک شعار واللہ۔ مگر از کتھ پوٚز ٲسۍتن یا مت ٲسۍتن، اسہِ چھِ گامس تٔمِس ڈُنڈر آسان گۄڈے دِژمٕژ۔ ؤنِو، مسلمانس چھا پردٕ کرُن؟ کٔمِس سۭتۍ؟ نتہٕ۔ اہن حظ، بیٚیہِ ووٚن والمهاجر من هجر ما تُہۍ بوٗزِو۔ مہاجر چھِ تٔمِس ونان، اہن حظ، کٔمِس؟ دوٚپُن، یُس تمام تِمو کامیو نِش پان دوٗر تھایہِ۔ ییٚتہِ چھِوا؟ مےٚ چھِ اہم اکھ کتھ کرٕنۍ تۄہہِ وٕنۍ تۄہہِ نِش۔ یُس تِمو تمام کامیو نِش پنُن پان دوٗر تھایہِ، یِمن منع کوٚر ذاتِ پاکی حضرتِ۔ مہاجر گوٚو نہٕ سُے یوت کینٛہہ یُس واتھور پٮ۪ٹھ گژھِ شہر بسنہِ، یُس شہر پٮ۪ٹھ یی واتھور بسنہِ، یُس مکہٕ پٮ۪ٹھ مدینہ گژھِ۔ مہاجر چھِ تٔمِس تہِ ونان، عربی دوٗر، یِمو گۄنہو تہٕ بُرٲیو نِش دوٗر کرنُک حُکم کوٚر ذاتِ پاکی حضرتِ۔ یِہوٚے حدیث پرن بہٕ بیٚیہِ، یُکنُے چھِوا؟ مگر وۄنۍ گژھِ ڈِفرنس، مومن کس ونان، مسلمان کس ونان۔ اہن حظ، ابو ہریرہ رضی اللہ عنہ کرن روایت، امام ترمذی انن اتھ، امام نسائی انن اتھ پننہِ کتابہِ منٛز، دپان، قال رسول اللہ۔ بیٚیہِ رژھا۔ ثواب چھُ پانس زینٕے، مت زیٖنتو، امہِ سۭتۍ کھسہِ نہٕ گۄناہ اگر نہٕ ؤنِو۔ دوٚپُن، المسلم، مسلمان گوٚو سُہ، من سلم المسلمون من لسانه ويده۔ کٔژِ لٹہِ پوٚر مےٚ یہِ؟ بڑِ پایہِ ؤنِو۔ ییٚمِچ ییٖژاہ تاکیٖد یی، تَمیُک چھُ تیوٗتاہ حُکم آسان زیادٕ۔ تُہۍ چھِوا یہِ؟ تتھ گژھِ زیادٕ پہن نظر دِنۍ۔ اہن حظ، کیٛاہ؟ دوٚپُن، مسلمان گوٚو سُہ، یِہنٛدِ زیٚوِ تہٕ ٲسہٕ سۭتۍ بیٛاکھ سلامت روزِ۔ زیٚوِ تہٕ ٲسہٕ سۭتۍ بیٛاکھ روزِ۔ مگر مومن گوٚو سُہ، اہن حظ، کُس؟ دوٚپُن، من آمنہ الناس علی دمائہم و اموالہم۔ ییٚمہِ سٕنٛدِ سۭتۍ بیٚیِس مومنہٕ سُنٛد مال تہٕ جان روزِ۔ ییٚمِس نہٕ تکلیف واتنایہِ کانٛہہ، سُے گوٚو مسلمان۔ مگر ییٚتٮ۪ن ووٚنُن، مومن چھُ سُہ، یِہنٛدِ سۭتۍ۔ یِنہٕ تُہۍ ؤنِو، شاید أسۍ بچو تہٕ ہُمِس یہِ گژھِ تہٕ۔ اصلی پھسہِ گۄڈٕ یِہوٚے نفر، یُس یہِ وَنہِ، یہِ بہٕ بچہٕ۔ اَمہِ موٗجوٗب ووٚن مےٚ یِمن جوانن، تۄہہِ چھو کوٗشِش کرٕنۍ۔ تۄہہِ تہِ ووٚنمو، تۄہہِ چھو کوٗشِش کرٕنۍ۔ اہن حظ، وننہٕ کیٛاہ آو؟ دپان، ییٚلہِ جبریٖل اوٚت ووت، أمِس چھِ یہِ بستی ختم کرٕنۍ۔ اوٚتن وٲتِتھ چھُ جبریٖل سونٛچان، دوٚپُن، اما ییٚتے چھُ یتھ پارِ منٛز کُس تام نفر پران نماز۔ أتھۍ نمازِ منٛز ییٚلہِ أمۍ یہِ وُچھ، دوٚپُن، نہ حظ، یُتھ عبادت گُزار آسہِ ہا کانٛہہ۔ یہِ کھوٚت واپس تہٕ ربس ووٚنُن، کریم ربا، بہٕ کیٛاہ کرٕ تتھ گامس، تتھ بستی؟ تتے چھُ نفر اکھ، سُہ وُچھ مےٚ نماز پران، سُہ وُچھ مےٚ عبادت کران۔ ییٚلہِ عبادت خٲطرٕ یہِ کتھ کرنہٕ یی نا، میانیو بزرگو، میانیو جوانو، دپان، اورٕ وتھِ رۄب واپس، اے جبریٖل، گۄڈٕ کرُن سُے نفر ژٕ نیست نابوٗد، ییٚمِس امہِ نمازِ ہٕنٛز پتہ ٲس، مگر بعد باقین دِژٕن نہٕ ترغیب أمِس کینٛہہ، ییٚمِس أمۍ نمازِ ہٕنٛز عظمت پاے ٲس، مگر بیٛاکھ پرنووُن نہٕ کینٛہہ۔ یُس اتھ نمازِ خٲطرٕ اوس مٔنٛزۍ مٔنٛزۍ مسجد ہُنٛد دروازٕ ترٛاوان، مگر بیٚیِس ہووُن نہٕ اوکُن بُتھ کینٛہہ۔ حضرت، تٔمِس کیٛازِ کر؟ دوٚپُن، اگر أمۍ ہیٚچھنٲومُت آسہِ ہن، یہِ بستی آسہِ ہا سٲرٕے نمازِ گُزار روٗزمٕژ۔ اگر أمۍ ہیٚچھنومُت آسہِ ہا، اتھ بستی منٛز آسہِ ہن وٕنکٮ۪ن رٕتی یوت نظرِ گژھان۔ مگر اکھ کمی چھِ میانیو جوانو، یۄس سانٮ۪ن ذہنن منٛز چھِ وۄتھان۔ أسۍ اگر کٲنٛسہِ نصیحت کرو، اگر تٔمۍ معموٗلی طور کینٛہہ ووٚن، أسۍ چھِ سیوٚدُے ونان، مت مان تہٕ وۄنۍ چھُے پانس تام۔ تُہۍ چھِو حض ییٚتہِ کِنہٕ نہ؟ سون اصلاح چھُنہٕ یتھ پٮ۪ٹھ مبنی روزان کینٛہہ۔ اگر مےٚ یہِ بیٚیہِ سمکھیو، بہٕ ونس، تُہۍ گٔیوا ناراض؟ تیٚلہِ کیٛازِ چھُو نہٕ کتھ کران؟ اگر مےٚ یہِ بیٚیہِ سمکھیو، بہٕ ونس، یہِ سمکھِ تن 10 لٹہِ، 10 لٹہِ چھُ واز پرُن، یہِ سمکھِ تن 20 لٹہِ، 20 لٹہِ چھُ واز پرُن۔ تِکیٛازِ زُو ونٛدٕ ہا رسول رحمتس۔ حدیث مبارک پٔرِوُن المعجم الاوسط کہِ حوالہٕ۔ امام طبرانی انان اتھ پننہِ کتابہِ اندر، دپان نبی، مسند احمدس منٛز انان امام احمد بن حنبل تہِ، دپان شخص اکھ آو کائنات کِس نبیس نِش گوٚو کھڑا۔ اہن حض، ون کیٛاہ دلیل؟ دپان نبی، بہٕ چھُس دپان بہٕ بنہٕ مسلمان، بہٕ بنہٕ، مگر ژور کامہِ ترٛاو مےٚ یلہٕ یا رسول اللہ۔ امہِ پتہٕ یہِ ژٕ ونکھ تہِ کرٕ بہٕ مسلمٲنی ہُنٛد سورُے۔ یُکنُے چھوا؟ مٔنٛزۍ مٔنٛزۍ گژھِ پنُن بُتھ تہِ کرُن تِتھ پٲٹھۍ پیش، پنُن کردار تہِ کرُن تِتھ پٲٹھۍ پیش، نفر گژھِ اورے یُن۔ اوے ما کوٚر حدیث پاکس منٛز آگن میٲنۍ بیان، دوٚپُن، ہتا یہِ نہ ژٕ کٲنٛسہِ ونکھ بہٕ چھُس واز پران، یہِ کیٛازِ چھُنہٕ سُدران؟ مےٚ کٔر واریاہ کوٗشش، یہِ گوٚو نہٕ تیٚلہِ تہِ سُدرِتھ، تیٚلہِ تہِ چھُے ژےٚ تٔمِس ونُن، اہن حض، کیٛازِ؟ دوٚپُن، المؤمن اذا رأى ذکر اللہ۔ مومن گوٚو سُے ییٚمِس کُن وٕچھِتھ یاد پیٚیہِ ذاتِ پاکی حضرتِ اللہ۔ وۄنۍ چھُنا کردار پنُن تیُتھ بناوُن، گفتار پنُن تیُتھ بناوُن، پتہٕ ٲسۍ تن نفر کُنُے۔ یہِ کُنُے چھوا؟ واتھور گٔیے کتھا، ژوڈُر گٔیے کتھا، بڈگوم گٔیے کتھا، یہِ ہیٚکہِ سٲرسٕے کٔشیٖرِ پٮ۪ٹھ تہِ راج کٔرِتھ۔ ؤنِو نبی صٲبن تُجا تلوار؟ بڑِ ؤنِو۔ اہن حض، سامان اوسا بدل کینٛہہ؟ جنگ چھِ سٲرسٕے زندگی منٛز کٔژ تام گٔمٕتۍ، تِمن منٛز چھِ غزوٕ کٔژ تام، یِمن منٛز میٲنۍ نبیَن تشریف چھُ نیومُت۔ مگر تمام کائناتس اندر چھِ چٲنِس تہٕ میٲنِس دِل کِس قرار سٕنٛز حکوٗمت۔ اتھ کیٛاہ چھُ وجہ؟ بہٕ کرٕ عرض۔ صحابین کوٚر عرض، آگ میانیا، تُہنٛز یہِ سٲرٕے زندگی مبارک حض گٔے بہتر، مگر کِتھ پٲٹھۍ کوٚر نبی پاکن ہٕنٛدۍ أمۍ زندگی مبارکن تہٕ کردارن تمام انسانن ہٕنٛدٮ۪ن دِلن پٮ۪ٹھ راج؟ میٲنۍ نبیَن کٔرۍ زٕے چیٖز بیان، جوانو، یہِ تھٲیزیو یاد۔ گۄڈٕنیُک ووٚنُن، دوٚپُن، مےٚ اوس کردار تیُتھ یتھ نہٕ زانٛہہ داغ لوٚگمُت اوس۔ کردار چھُ تیُتھ یتھ نہٕ زانٛہہ داغ لوٚگ۔ اہن حض، بیٚیہِ دوٚپُن، گفتار اوسُم تیُتھ ییٚمۍ نہٕ زانٛہہ اپُز ووٚن۔ یِم ٲسِس دپان، خۄدا تہِ مانہوے نہٕ، بیٚیہِ ٲسِس دپان، ژٕ تہِ مانہوتھٕے نہٕ، مگر زانٛہہ ووٚنہس نہٕ اپزیور، زانٛہہ ووٚنہس نہٕ خیانت کرن وول، زانٛہہ ووٚنہس نہٕ وعدٕ خلاف۔ اتٮ۪ن چھے ژےٚ اکھ کتھ ضروٗری یاد تھاوٕنۍ، اگر نفر کُنُے زوٚن تہِ آسہِ، ییٚتہِ چھُوا؟ اگر نفر، ہٹلر اوسا اکے کِنہٕ 10؟ بڑِ ؤنِو۔ ایرسٹاٹل اوسا اکے کِنہٕ 10؟ اہن حض، یِم چھِ دُنیٲوی معاملاتٕکۍ چھُس بہٕ عرض کران۔ یِمو کوٚر پننہِ پننہِ وقتہٕ برابر راج۔ محمود غزنویَن کوٚر نا، محمود غوریَن کوٚر نا، پننہِ پننہِ وقتہٕ کوٚر یِمو راج۔ میانیو جوانو، امہِ خٲطرٕ چھُ ضروٗرت یہِ چیٖز تھاوُن یاد۔ اگر مسلمانن ہُنٛد دِل کٲنٛسہِ زینُن چھُ، تیٚلہِ چھُ ضروٗری یہِ چیٖز اپناوُن۔ مےٚ گژھِ کردار تیُتھ آسُن یتھ نہٕ داغ آسہِ، مےٚ گژھِ پزر تہٕ گفتار تیُتھ آسُن یُس نہٕ اپُز ونہِ۔ اوے کوٚر مےٚ عرض، یار آو، عرض کوٚرُن، دوٚپُن، ژور کامہِ ترٛاو بڑِ یلہٕ، امہِ پتہٕ یہِ ژٕ ونکھ، بہٕ چھُس مسلمان۔ حضوٗرو کوٚر بیان یورٕ، وَن حض کٕم ژور کامہِ۔ اگر ییٚتہِ کِس نفرس تہِ کانٛہہ یِم کامہِ ونہِ، سُہ تہِ لایس چوب۔ تُہۍ تہٕ میانہِ چھنہٕ کتھے، أسۍ تہِ پاوہون سُہ پتھرٕے۔ دٔپِس، یہِ کُس مسلمان گوٚو یُس یِژھ کامہِ کرِ؟ مگر زُو ووٚنٛد مےٚ یا نبی چانہِ نرمی۔ اوے ووٚنُن نا تاجدارِ کائنات عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، دوٚپُن، یا عائشہ، ان اللہ رفیق، عائشہ، رب چھُ ساروی کھۄتہٕ نرم، رب چھُ۔ مگر پتہٕ ووٚننس پانے، یحب الرفق فی الامر کلہ، ہر معاملس منٛز یُس نرمی کران آسہِ، سُہ چھُ پسند ذاتِ پاکی حضرت اللہ۔ أمۍ وۄنۍ وۄنۍ جوانن ژور کامہِ، اگر تۄہہِ تہٕ مےٚ تہِ یہِ کانٛہہ پرٛژھِ، أسۍ تہِ لایہوس۔ حضوٗرن ووٚنُن گۄڈَے، دوٚپنس، بہٕ چھُس زِنا کران، تتھ گژھِ اجازت روزُن۔ بہٕ چھُس زِنا کران، تتھ گژھِ اجازت؟ تَلہٕ سا بہٕ کرٕ ہا عرض، اگر یہِ آسہِ کانٛہہ وۄنۍ بہٕ چھُس مُسلمان، پتہٕ کرِ یہِ غلطی، أسۍ مانہوس سا؟ مگر حضوٗرو ووٚنُس دوٚیِم وَن، دوٚپنس، شراب چھُس چٮ۪وان، تتھ تہِ گژھِ اجازت روزُن۔ اہن حظ، ترٛیٚیِم، دوٚپُن، مٲلِس ماجہِ بے عزتی، ذلیل خوار وکر والن، تتھ تہِ گژھِ اجازت روزُن۔ اہن حظ، دوٚپُن، بیٚیہِ چھُم بیٛاکھ عٲبا، بہٕ حظ چھُسے اَپُز ونان، اتھ تہِ گژھٮ۪م اجازت روزُن۔ کۄس کامہِ؟ میون نبی چھُ یارن منٛز ونان، میانیو جوانو، دوٚپنس، گژھ ترٛےٚ کامہِ ترٛاوے بہٕ یَلہٕ، مگر أکِس کامہِ چھُے حساب دیُن، اتھ کامہِ بخشے نہٕ بہٕ کینٛہہ، یہِ چھے ییٚتی کرٕنۍ منع، وٕنکیٚنٕے پٮ۪ٹھٕے کرٕنۍ بنٛد۔ یہِ ووت واپس، دوٚپُن، نہ حظ، گۄڈٕ وَن مےٚ کۄس کتھ۔ دوٚپُن، ژٕ چھُکھ بدکٲری کران کر، ژٕ چھُکھ امہِ حالہٕ کران مٲلِس ماجہِ بے عزتی گژھ کر، ژٕ چھُکھ شراب چٮ۪وان گژھ کر، مگر اکٕے کٲم کٔرزِ نہٕ کینٛہہ، یہِ نہ از بعد اپُز ونکھ، از بعد ؤنزِ پوٚزُے یوت۔ ییٚلہِ أمۍ پزرٕچی یوت کتھ بوٗز، پانس سۭتۍ سونٛچُن، دوٚپُن، مےٚ دوٚپ، أمۍ ما کوٚر ہُمو بڑیو کامیو منٛز مےٚ کانٛہہ بنٛد؟ اپُز چھُ سہلٕے، یہِ ژھُن بہٕ از تامتھ ترٲیِتھ، مگر أمِس ما چھِ پَے مےٚ کٔمۍ کٔر تھپھ، أمِس ما چھِ پَے بہٕ کتھ لوٚگُس؟ اوے موٗجوٗب درٛاو پانے میانیو جوانو تہٕ گوٚو۔ دپان ییٚلہِ یہِ ووت گۄناہ کرنہِ، أمۍ ووٚن أمِس لڑکی کورِ تہِ، دوٚپُن، وۄنۍ چھُنہٕ معاملے، اکھ چھُس بہٕ مُسلمان، بیٚیہِ گۄناہ یَلَے، تیٚلہِ تہِ مُسلمان، مےٚ نتہٕ گۄنہٕے۔ اہن حظ، وۄنۍ کیٛاہ کوٚرُتھ؟ دوٚپُن، یُتھُے نزدیٖک بہٕ گژھٕ ہا، مےٚ پیوٚو یاد دربار، پگاہ چھُ مےٚ حٲضِر گژھُن، پتہٕ چھُم صدیق اکبرس تی ونُن، مےٚ حظ کوٚرُے گۄناہ یا رسول اللہ، کیٛازِ مےٚ چھُ صُبحس پوٚز ونُن۔ تھوٚد ووٚتھ، پلو لٲگِن تہٕ واپس آو۔ جوانو، ربِ کعبہ سٕنٛز رحمت چھِ کُنہِ ساتہٕ برجوش آسان، واللہ۔ کانٛہہ نتہٕ کانٛہہ ٹایم چھُ آسان، ییٚمہِ ساتہٕ اللہ تعالیٰ سٕنٛز یٲری واجِنۍ رحمت چھِ وسان۔ اللہ تعالیٰ چھُ کٲنٛسہِ گۄناہ گارس کران دعا قبوٗل۔ بہٕ کرٕ عرض، یہِ ووٚتھ تھوٚد، واپس آو، دوٚپُن، وۄنۍ کر نہٕ یہِ۔ اہن حظ، اَمہِ پتہٕ رٔٹٕن شراب بوتل تہِ، ٹھانٛڈ کھوٗلِتھ چیٚیہِ ہا۔ أمِس پیوٚو یاد، عدلہٕ وول بادشاہ آسہِ حضرت فاروق، بڑِ پایہِ ؤنِو، رضی اللہ تعالیٰ۔ أمۍ سٕنٛزِ فاروق اعظم سٕنٛزِ رایہِ پٮ۪ٹھ چھُ جبریٖل نٲزِل گوٚمُت، ییٚلہِ شراب حرام آو۔ حضوٗرو لٲے اَتہِ آلو، معاف کٔرۍزیو مےٚ۔ دَپان، ییٚمِس اَتھِ تہِ شراب اوس، تٔمۍ ژھُن أتنٕے ترٛٲیِتھ۔ یہِ ما چھُ تُہٕنٛدۍ تہٕ میٛٲنۍ پٲٹھۍ دَپہِ، وۄنۍ آو حُکُم، وَلہٕ وٕنکٮ۪ن چھُنہٕ پَرواے کینٛہہ، پگہٕے پٮ۪ٹھ ترٛاوو، کٲلۍ کٮ۪تھ پٮ۪ٹھ ترٛاوو۔ یِمو ژھُن اَمی ساتہٕ شراب بوتلو منٛز اَتھو منٛز ترٛٲیِتھ۔ حضرت کیٛازِ؟ دوٚپُن، حُکُم آو نبی صٲبُن کہِ شراب کوٚر ربن حرام۔ یہِ چھُ دَپان، نہ حظ، بہٕ کَتہِ وَنہٕ تَتھ مجلِس منٛز مےٚ چیوٚو شراب۔ أتی ژھٕنِم یہِ شرابٕچ کَتھ ترٛٲیِتھ۔ اہن حظ، بیٚیہِ کیٛاہ کوٚرُتھ؟ دوٚپُن، ترٛیٚیِم کَتھ آیم یِژٕے۔ ییٚلہِ مےٚ یہِ خجل خٲری تہٕ وٕکٕر کرنٕچ ٲس کٲم کٔرمٕژ مٲلِس ماجہِ سۭتۍ، یہِ تہِ ژھُنُم أتی ترٛٲیِتھ۔ مےٚ دوٚپ، حیادار عثمان غنی رضی اللہ عنہس نِش چھُ صُبحس بیان کرُن۔ أمۍ کٔر میٛانیو بُزرگو، میٛانیو جوانو، اَمی ساتہٕ یہِ کلام پیش تہٕ آو بہٕ بوزے جواب بڑِ۔ وۄنۍ ییٚلہِ دربارس منٛز ووت نا، بڑِ نیوٗن آلو کٔرِتھ أتی، دوٚپُن، نبی، ایک سچ نے مجھے تین بڑے گناہوں سے آزاد کیا۔ مگر اتھ چھُنہ لگان یورٕ میچھر، ییٚتہِ چھُوا؟ شرٲبۍ ہیٚکہِ اورٕ تیزر تہِ، بڑِ پایہِ ؤنِو، ہیٚکہِ نہ کٔرِتھ؟ بے نمٲزۍ ہیٚکہِ تیزر تہِ، مگر یورٕ اگر نرم انسان روٗد، نرمی سۭتۍ رٹہِ یہِ کُنہِ نتہٕ کُنہِ ساتہٕ سُہ پھل، کُنہِ نتہٕ کُنہِ ساتہٕ سُہ میوٕ، یتھ میٲنۍ نبی پاک علیہ السلامن پانہٕ کوٚر بیان۔ واللہ، حدیث پاک ہیٚکِو تُہۍ یہِ پٔرِتھ ترمذی اندر۔ میٲنۍ نبی پاکن فرمو صلی اللہ علیہ وسلم، ان المؤمنین اکمل ایمانا، مومنو منٛز چھُ کٲمل ایمان تٔمۍ سٕے۔ اہن حظ، کٔمِس؟ دوٚپُن، ییٚمِس زٕ چیٖز آسن۔ تتھ منٛز چھُ مےٚ اکھ عرض کرُن۔ گۄڈٕنیُک کیٛاہ حظ؟ دوٚپُن، احسنہم خلقا، ییٚمِس رٕتۍ اخلاق آسن، ییٚمِس رُت ورتاو آسہِ، ییٚمِس نرمی آسہِ۔ اگر تۄہہِ منٛز تہِ کانٛہہ نرم بنہِ، واللہ اگر دیٖنٕچ دعوت دِنۍ سخ چھِ میٛانیو جوانو، صرف چھُ اننُے یوت۔ أمِس چھُ ونُن، ہتا ژےٚ تہِ ہا چھے ذمہٕ دٲری جوانا، وُنہِ ہا گوٚو واریاہ کال کہِ ژےٚ کوٚرُتھ پنُن پان گۄنہن منٛز گیٖر، واریاہ ٹایم گوٚوُے پننِس پانس ایذا دِوان، تکلیف دِوان، مٔنٛزۍ شراب سۭتۍ، مٔنٛزۍ ڈرگو سۭتۍ، مٔنٛزۍ انجیکشنو سۭتۍ، مٔنٛزۍ کٔمۍ تام سۭتۍ۔ ژےٚ چھے نا یِم جوٲنی ہٕنٛز قدرٕے؟ اتھ ہا چھے جوٲنی ہٕنٛز قدر بوزنٲومٕژ رسول رحمتن صلی اللہ علیہ وسلمن۔ یِمو ووٚن حضرت علمدارن تہِ پانہٕ، دوٚپُن، بٔڑِتھ شوٗب کیٛاہ چھِ؟ عبادتس، اتھ چھُ جوانٕے لگان۔ ییٚلہِ جوانس گژھِ امہِ حال یہِ بیدار، اوے ووٚن نا علامہن تہِ، دوٚپُن، عقابِ روح جب بیدار ہوتی ہے، جوانوں میں نظر آتی ہے ان کو اپنی منزل آسمانوں میں۔ معاف کٔرۍزیو مےٚ، یِم تہِ در دورِ رسول رحمتس منٛز جوان آیہِ، اولو العزم کُرسین پٮ۪ٹھ بیہنٲے رسول رحمتن۔ کُس زانہِ بلال حبشیس؟ صرف کر پنُن تعلق ژٕ بہتر، صرف کر پنُن تعلق ژٕ رُت۔ کُس زانہِ بلال حبشیس؟ میٲنۍ نبیَن اوٚن اور تہٕ گۄڈٕ کوٚرُن آزاد۔ گۄڈٕ کوٚرُن آزاد کٔرِتھ دِژنس دوٚیِم عظمت، یتھ پٮ۪ٹھ بوزے بہٕ جواب بڑِ۔ ؤنِو، نبی صٲبس ٲسیا قٲری کم؟ بڑِ ؤنِو، قرآن وٲلۍ ٲسیا کم؟ آواز وٲلۍ ٲسیا کم؟ مگر میرے نبی نے بلال کو مسجد نبی کا مؤذن بنا دیا۔ عظمت ترٛیٚیِم بوزے بہٕ۔ آقن فرمو، ییٚلہِ بہٕ جنت چھُس نا اژان، اہن حظ، اتہِ کیٛاہ گژھان؟ دوٚپُن، میں بلال کے قدموں کی آہٹ اپنے کانوں سے سنتا ہوں۔ کٔژ آیہِ؟ ژوٗرِم بوز، دوٚپُن، ییٚلہِ قیامت یی، امہِ پتہٕ ییٚلہِ قبرو منٛز تھوٚد تُلن، اولو، گۄڈٕ آسہٕ بہٕ یُس قبرِ منٛز نٮ۪بر نیرِ۔ اہن حظ، دوٚیِم کُس نیرِ؟ دوٚپُن، میرے قدمِ نازوں سے بلال حبشی نکلے گا۔ کُس زانہِ ہا میانیو جوانو، پانے ووٚنُن، دوٚپُن، جنتس ییٚلہِ بہٕ دٲخل گۄڈٕنیُک گژھٕ، اہن حظ، تتھ سوارِ آسہِ تھپھ کٔرِتھ بلال حبشی رضی اللہ عنہ۔ تیٚلہِ چھُے نا ژےٚ جوانا وٕنکیٚنٕے تھاوُن یاد، اگر أمِس نبیَس سۭتۍ ژٕ تعلق پنُن بہتر بنایکھ، دیٖنس سۭتۍ ژٕ تعلق بہتر بنایکھ، اسلامس سۭتۍ ژٕ بہتر بنایکھ، واللہ زانٛہہ سوری نہٕ زانٛہہ رِزق، نہ کری زانٛہہ پریشان پروردگار، ہر معاملس منٛز کری کامیاب تہٕ کامران ذاتِ پاکی حضرت۔ اسہِ چھُنہٕ پوٚرمُت کینٛہہ۔ انگریز اکھ سکالر چھُ بنتام، کیٛاہ چھُ ناو؟ بنتام۔ سُہ تہِ چھُ ونان پانہٕ، دپان، مےٚ چھِ اسلامٕچ اکھ خوٗبی پسند۔ انگریز ٲسۍ۔ کۄس حظ خوٗبی؟ دپان، یِمو چھُ شراب حرام، یِمو چھُ گۄنہٕچ اکھ بٔڑ موج ژھٕنمٕژ امہِ حال گۄڈے ترٲوِتھ۔ بہٕ کرٕ عرض تۄہہِ سارنٕے، اسہِ خٲطرٕ چھُنہٕ وۄنۍ سخ کینٛہہ، اسہِ چھِ ہر کانٛہہ وتھ ہموار کٔرمٕژ خداین تہٕ خداے سٕنٛدۍ رسول صلی اللہ علیہ وسلم۔ بس تُہنٛز چھِ یِژٕے کوٗشش، تُہۍ روٗزِو اتھ یوٗتھ فورمس تحفظ ایمان یا اتھ یوٗتھ فورمس سۭتۍ سۭتۍ پنُن تن پن من دھن ہٮ۪تھ۔ تُہۍ وٕچھِو پتہٕ اکہِ نتہٕ اکھ دۄہ آسہِ یتھ وتھورس منٛز یی انشاءاللہ انقلابی حالت گژھِ بپا۔ مگر ییٚلہِ تُہُنٛد یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن جوانن تہِ ساتھ آسہِ، تہٕ جوانن کرٕ بہٕ گُزٲرِش، پہلے خود کو بدلنا ہے، تِکیازِ پنُن پان بدلاونہٕ سۭتۍ چھُ بیٛاکھ پانے بدلان۔ ییٚلہِ دپان کٲشرٮ۪و اوس ووٚنمُت، ٲخٕر کتھ کرٕ بہٕ عرض، بہٕ سپدٕ رۄخصت، دوٚپمُت اوسُکھ، ژوٗنٛٹھ وٕچھِتھ چھُ ژوٗنٛٹھ ہٮ۪وان رنٛگ۔ یہِ چھا ژوٗنٛٹھ تیٚلہِ کتہِ آسن نیٖلۍ ژوٗنٛٹھۍ آسان تلہٕ، ہنڈرِ آسن نہٕ تیٚلہِ کُنے۔ تِمن ژوٗنٛٹھٮ۪ن یی ہا نہٕ اَتھِ، یِم بۄنہٕ کنہِ آسن۔ نہ، اصل چھُ یہِ، اگر صحبت رٕژ آسہِ، امہِ صحبتُک چھُ اثر آسان۔ امی ووٚن مولانا رومن تہِ، دوٚپُن، صحبتِ صالح تُرا صالح کُنند، صحبتِ طالح تُرا طالح کُنند۔ دوٚپُن، ییٚمِس نیکن سۭتۍ پکہِ، سُہ بنہِ، یُس وۄنۍ بدن سۭتۍ پکہِ، سُہ بنہِ۔ بہٕ کرٕ پنٕنۍ کتھ اتے بند، تہٕ یہِ تھاوٕ بہٕ انشاءاللہ تُہنٛدِس خدمتس منٛز عرض کٔرِتھ، تہٕ اُمید تھاوٕ کہِ تُہۍ پکنٲیِو یہِ پنُن ماحول، پنُن یہِ، کیٛاہ چھُو تۄہہِ بنومُت، یوٗتھ فورم، تِتھے پٲٹھۍ، یِتھ پٲٹھۍ اتھ منٛز آسن سٲری رنگ حضرت رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدۍ، تیٚلی ہیٚکہِ یہِ کامیاب تہٕ کامران گٔژھِتھ۔ بہرحال، اسہِ آیہِ پنٕنۍ تحصیل چاڈورٕکۍ، تحصیل نگران تحصیل چاڈورہ تحریک صوت الاولیاء مکرمی محترم المقام مولانا حفیظ اللہ قادری صٲب، یِمن کرٕ بہٕ دعوت، یِم انن تشریف، یِم کرن یہِ مجلس ہُنٛد ٲخری پہر انشاءاللہ بیان، تہٕ أتھۍ سۭتی آسہِ نمازِ ہُنٛد ٹایم تہِ۔ 22 منٹ چھِ، مغرب پٔرِتھ نیٖرزیو پتہٕ سٲری پنُن پنُن گرٕ۔ یہِ تھٲیزیو یاد، یِنہٕ تُہۍ ؤنِو، اسہِ کیازِ آیہِ کم؟ اس سے بھی اگر کم ہوں گے، اکے تہِ اگر تُہۍ بناوُن تگیو، اکے تہِ ہیٚکہِ سٲرسٕے ژوڈرِس انقلاب أنِتھ، مگر سُہ نفر گژھِ اکھ آسُن، تٔمِس گژھن تِتھۍ اوصاف آسٕنۍ۔ اللہ تعالیٰ تھٲینو سلامت سارنٕے۔ ژٕ تہِ وَنُس، چانہِ شہرُک ہوا سٮ۪ٹھاہ خۄش لوگُم، تتھ خۄدا چھُم گواہ سٮ۪ٹھاہ خۄش لوگُم۔ اللہ صلی علیک یا اللہ وسلم۔ اللہ تعالیٰ تھٲیِن یتھ سٲرسٕے جماعتس سلامت۔ مکرمی محترم المقام مولانا حفیظ اللہ قادری صٲب، یِم کرن پننیو نورانی خیالاتو سۭتۍ انشاءاللہ۔ السلام علیکم۔